یہِ چھُ ریکارڈ ییٚتہِ زولرِس منٛز۔ اگر أمِس بچہٕ ٲسۍ بالغ، أمِس کیٛازِ پیوٚو مہر نَے کرُن ادا؟ أمِس کیٛازِ پیٚیہِ گاو کٕنٕنۍ؟ أمِس کیٛازِ پیوٚو وردن نوٚو اَنُن؟ کانٛہہ تہِ سہارا۔ أمِس اوٚن تیوٗتاہ بٔنِتھ، أمۍ خانٛداری کَتھٕے چھَنہٕ۔ میٛٲنۍ بٲے کوٗتاہ جِگر۔ بیٚنہِ اوس موبایل راتھ تہِ، تَتھ منٛز اوس أمِس سورُے ثبوٗت۔ قتل، خٲر۔ خٲر دیُتمُت رَچَس منٛز۔ नाजरीन, इस वीडियो में हम बात करने वाले एक दर्दनाक हादसे के बारे में जो सोपोर में पेश आया है। नाजरीन कराम, आप लोग तो जानते ही होंगे कि पुलिस को सुबह एक बॉडी मिली। नाजरीन कराम, बताया जा रहा है कि वो बॉडी जो है वो वाटर ट्रेंच में थी। नाजरीन, कुछ लोगों का ये कहना है कि इसने सुसाइड किया है, कुछ लोगों का ये कहना है कि इसका मर्डर हुआ है। लेकिन तब तक हम कुछ नहीं कह सकते जब तक पुलिस पूरी तरह से इन्वेस्टिगेशन नहीं करेगी, तब तक हम ये नहीं कह सकते कि इसने सुसाइड किया है या इसका मर्डर हुआ है। नाजरीन कराम, पुलिस को चाहिए कि वो इस केस की जल्द से जल्द तहकीकात करे और सभी लोगों को ये पता चल जाएगा कि आखिर इसने सुसाइड किया था या इसका मर्डर हुआ है। चलिए नाजरीन, सबसे पहले मैं आप लोगों को फैमिली की एक वीडियो क्लिप दिखाऊंगा, फैमिली का क्या कुछ कहना है इसके हवाले से और मुकामी लोगों का क्या कुछ कहना है। आपको इस वीडियो में सब कुछ समझ में आ जाएगा, वीडियो को एंड तक जरूर देखना। चलिए नाजरीन, सबसे पहले मैं आप लोगों को वहां की एक वीडियो क्लिप दिखाऊंगा, उसके बाद हम बात करते हैं। وۄتھان نیٚنٛدرِ، مےٚ ٲسٕس بہٕ ژیرِ پَہَن، بہٕ چھَس سُلے وۄتھان، بہٕ گوٚژھُس کَمرَس، اوس مےٚ دود، بہٕ ٲسٕس ژیرِ۔ پَتہٕ آیَس بہٕ اورٕ رٲگۍ بٲگۍ، ترٛوو مےٚ دام، بہٕ چھَس یورٕ آیہِ نیُک، کیٛازِ گوٚو گیٹ، اَسہِ کُس گوٚو گیٹ کِنۍ تھوٚو صُبحٲے یَلہٕ۔ اَتہِ آیہِ نیُک، أمِس کیٛاہ دوٚپ، ہے مٔمی، اَسہِ چھُ یہِ آنٛکَس چھُ کوٚرمُت غٲب۔ مےٚ دوٚپ کَتہِ؟ دوٚپُن یِتھ کٔنۍ۔ مےٚ ژےٚ کیٛاہ کوٚرنَے فون؟ دوٚپُن مےٚ کوٚر یہِ تٔتی یہِ فاروق مامَن کوٚر فون، دوٚپُن یِتھ کٔنۍ رِیا چھُ گوٚمُت غٲب۔ بہٕ تہِ ؤژھٕس، بہٕ تہِ درٛایَس ٹِکٹہٕ کَرنہِ، بہٕ تہِ چھَس وٕچھان رٔکۍ پار کِنۍ، گاسہٕ کِنۍ، ٹیٖن واریاہ کِنۍ، اَپٲرۍ یَپٲرۍ، بہٕ تہِ، مےٚ لوٚگ نہٕ اَتھِ کِہیٖنۍ۔ مےٚ تہِ وُچھ، أمۍ کٔڑۍ تہِ ژھُن، اَسہِ لوٚگ نہٕ اَتھِ کِہیٖنۍ، اَسہِ لوٚگ نہٕ اَتھِ۔ پَتہٕ چھُنہٕ پَتہ کینٛہہ۔ خانٛدارنہِ أمۍ سٕنٛدِ ووٚن مےٚ، دوٚپمَس، ژٕ وَن۔ خانٛدارنہِ، مےٚ ووٚن أمِس خانٛدارنہِ أمۍ سٕنٛدِ، مےٚ دوٚپمَس، اَکھ کَتھ، کَژِ بَجہِ گوٚو یہِ غٲب؟ دوٚپُن، 7 بَجہِ۔ 7 بَجہِ، أڑۍ چھِ وَنان 5:30، أڑۍ چھِ دَپان 7 بَجہِ۔ مےٚ، ژٕ کیٛازِ ؤژھٕکھ نہٕ تھوٚد؟ دوٚپُن، گۄڈٕ أمِس ٲس کوٗر اَتھ، دوٚپمَس، ہے مٔمی، یہِ دیٖدی، دیٖدی، یہِ اوٚبہٕ کَتہِ؟ دوٚپُن، أکیٛاہ أتی چھِ شیٚنٛگِتھ برٛونٛہہ کَنہِ۔ کیٛاہ ووٚنُتھ؟ دوٚپُن، أتی چھِ شیٚنٛگِتھ سُہ۔ أمۍ دوٚپ، نہ، ییٚتہِ چھَنہٕ سُہ کینٛہہ۔ کوٗر ؤژھٕس، سُہ درٛاے نٮ۪بَر۔ تٔمۍ چھُ بوٗزمُت مٲلۍ سٕنٛز چیٖکھ، میٛٲنۍ موج آے، بیٚیہِ چھِ تِم چیٖکھ ژٔجمٕژ تَس نیٖرِتھ۔ بَس، پَتہٕ چھِ سُہ پیٚمٕژ سۄ لٔڑکی تٔتی پَتھَر۔ پَتہٕ چھِ مےٚ پَتہ اَمہِ علاوٕ۔ ییٚلہِ أسۍ کھٔتۍ نا یورٕ ٹِکٹہٕ کَران، بہٕ رَژھان بہٕ رَژھان ہور، أتی لوٗکَن پَتہ۔ بہٕ کَرٕ کَتھٕ زٕ، بہٕ کَرٕ کَتھٕ زٕ۔ یِم چھِ بَنہٕ لَت، یہِ چھُ یتیٖم، مسافر، غریٖب۔ بہٕ چھُس منٛگان تۄہہِ اِنصاف أمِس غریٖبَس پٮ۪ٹھ، أمِس یتیٖمَس پٮ۪ٹھ۔ یہِ چھُ ریکارڈ ییٚتہِ زولرِس منٛز۔ اگر أمِس بچہٕ ٲسۍ بالغ، أمِس کیٛازِ پیوٚو مہر نَے کرُن ادا؟ أمِس کیٛازِ پیٚیہِ گاو کٕنٕنۍ؟ أمِس کیٛازِ پیوٚو وردن نوٚو اَنُن؟ أمۍ دوٚپ مےٚ، یہِ کیٛازِ کوٚرُتھ ریاضا، یہِ کیٛاہ کوٚرُتھ ژےٚ ریاضا؟ دوٚپُن، اگر مےٚ زنان یِمَن کورٮ۪ن رٲچھی کرِ، مےٚ سۭتۍ بسہِ نہٕ کینٛہہ، بہٕ کرٕ یہِ۔ مےٚ چھے کورِ، مےٚ چھے کورِ۔ قتل، خٲر۔ خٲرَس مان ژٕ قتل۔ خٲر دیُتمُت رَچَس منٛز۔ اور ہمسایہِ ٲسۍ نہٕ گژھان۔ رَچَس منٛز ژھُنمُت۔ پُلیٖس حظ، پُلیٖس حظ کھٮ۪وان۔ नाजरीन, आपने इस वीडियो को देखा है, आपकी क्या राय है इस वीडियो के बारे में? कमेंट सेक्शन में मुझे जरूर जवाब दीजिएगा। मेहरबानी करके इस वीडियो को ज्यादा से ज्यादा शेयर करना। चलें नाजरीन, मेरा ये आज का वीडियो इतना ही। मिलते हैं किसी अगले वीडियो में, तब तक के लिए अपना ख्याल रखना और अपने भाई को दुआ में याद रखना। बाकी अस्सलामु अलैकुम।